لغزش گٔے، تِمن گۄنہن کٔری معاف اللہ تعالیٰ راتس سجدٕ کرنہٕ سۭتۍ۔ مگر أسۍ کیٛاہ گوٚو؟ اَسہِ چھِ لڑاے، ٲٹھ چھا پرنہِ کِنہٕ 20 چھا پرنہِ؟ مقصد اوس، ژٕ گژھکھ یہِ راتھ گُزارٕنۍ عبادتس منٛز۔ مقصد اوس، ژٕ گژھکھ نفلن منٛز گُزارٕنۍ یہِ راتھ۔ مقصد اوس، ژٕ گژھکھ یادِ خۄدا راتھ راتس کرُن۔ اختلاف اوس نہٕ کرُن کینٛہہ، لڑاے ٲس نہٕ کرٕنۍ کینٛہہ۔ مسجد ٲس نہٕ أتھۍ چیٖزس أکِس ناوس پٮ۪ٹھ تقسیٖم کرٕنۍ کینٛہہ، بلکہِ گوٚژھ آسُن خشوع تہٕ خضوع۔ اگر وٕنکٮ۪ن کانٛہہ عبادت کران تہِ چھُ، کانٛہہ 20 رکعت پران چھُ، سُہ چھُ ییٚمہِ موٗجوٗب پران، بہٕ ہاوٕ ہُمِس مےٚ چھا 20 تگان پرنہِ کِنہٕ۔ اگر کانٛہہ ٲٹھ چھُ پران، سُہ چھُ پران ییٚمہِ موٗجوٗب، بہٕ ہاوٕ أمِس حنفیَس۔ اَتھے چھِ یِمے بحث چھِ۔ مگر فرماوان رسول اللہ صلی اللہ علیہ وسلم فرماوان، عبادت یۄس ژٕ راتس کرکھ، اتھ منٛز گژھِ نہٕ آسُن ہُمِس تہٕ ییٚمِس ہاوُن کینٛہہ۔ اتھ تہِ کیٛاہ گوٚو وۄنۍ؟ وۄنۍ اگر کٲنٛسہِ تراویح پٔر، اتہِ چھِ دپان، دپان چھِ نہ، منٛگُن چھُنہٕ کینٛہہ۔ یہِ مہٕ پَرٕے، بس۔ یہِ چھُنہٕ منٛگ منٛگ کران خۄدایَس۔ یہِ چھُ تراویح پران، تراویح دوران کیٛاہ وَنان؟ چھُنہ یہِ تسبیح تراویح پران۔ اتھ منٛز چھا شرک؟ اتھ منٛز چھا گۄناہ کینٛہہ؟ اتھ منٛز چھا صرف خۄدایَس منٛگہٕ منٛگ، آہُزٲری۔ آہُزٲری۔ ژٲرِتھ یِمو سانیو علماء کرامو یِم دُعا تھٲومٕتۍ۔ ژٲرِتھ کٔرمٕژ یِم، یَتھ منٛز آہُزٲری خۄدایَس۔ اَتھ منٛز تہِ تُلہٕ ہا وۄنۍ ژےٚ اختلاف۔ ہے، یہِ چھا پَرُن؟ نہ، یہِ چھُنہٕ پَرُن، یہِ چھُنہٕ کِہیٖنۍ چھُ پَرُن۔ ہتا کُنہِ پٲٹھۍ گژھِ ہا یہِ منٛگَن وول بَنُن۔ ہتا مہ دوٗرراوُن، مہ دوٗرراوُن خۄداے سٕنٛز رحمت۔ یہِ ہا گژھِ ہا بنٛدٕ، یہِ اوس میون نبی یَژھان، یہِ بنٛدٕ گژھِ منٛگُن کُنہِ پٲٹھۍ پنٛنِس خۄدایَس۔ از بنیو ہا ژٕ وقتُک محدث، یہِ حظ بنیو مےٚ چھُنہٕ یہِ ضروٗری پَرُن۔ وُنہِ چھَنہٕ کَتھٕے۔ آز دِتُکھ اَسہِ ڈسکاؤنٹ، ڈسکاؤنٹ دِتُکھ اَسہِ أزکِس اُمتس۔ آفر، ڈسکاؤنٹ آفر دِتُکھ اَسہِ أزکِس اُمتس۔ ییٚمہِ آیہِ؟ دوٚپُس، اگر ژٕ اَکٕے رکعت تہِ پَرکھ، ژےٚ پوٚرُتھ سورُے تراویح۔ بس اَکٕے چھے پَرٕنۍ۔ یِنہٕ وول چھُ فتوا، یہِ چھُ فتوا دیُتمُت، مگر وُنہِ چھُنہٕ منظرِ عامس پٮ۪ٹھ یِمو دیُتمُت کینٛہہ۔ اَکٕے رکعت ییٚمۍ پٔر، أمِس اوس وِتر تہِ نکھٕ، أمِس اوس تراویح تہِ سٲرٕے نکھٕ۔ یہِ تو اورٕ پَر تہٕ کھۄپھن، پَر تہٕ اکھ رکعت تہٕ شۄنٛگ۔ ہے، ییٚمۍ قیام اللیل، یُس قیام اللیل دِژیو رسول کریم، سُہ کتہِ روٗد وۄنۍ، ہا؟ ہے، اکھ رکعت بَنہِ واریاہ۔ کیٛاہ کوٚرُتھ یَتھ عبادتس؟ کَمہِ آیہِ ژوٚلُتھ دوٗر یَتھ عبادتس؟ کَمہِ آیہِ کٔرِتھ لُکن ہِنٛدۍ ذہن ڈایوٲرٹ اَمہِ عبادت نِش؟ کیٛاہ چھُے ژےٚ مقصد؟ اجازت افطار کرنُک، مگر افطار تہِ چھُس تَمہِ آیہِ کرُن کہِ عام کھُلے میدانس منٛز چھُنہٕ کھیوٚن چیوٚن، مگر ییٚمہِ یقیٖن سان، یہِ تھاوُن یقیٖن خۄدا چھُ مےٚ تیٚلہِ تہِ وٕچھان۔ مگر یتھ ماہِ رمضانس گٔژھ نہٕ بے حرمتی گژھٕنۍ کینٛہہ۔ بہرحال، فرماوان، من صام رمضان ایمانا واحتسابا، ییٚمِس منٛز دۄشوے چیٖز گٔے حٲصِل، اکھ گوٚس ایمان تہِ حٲصِل، بیٚیہِ گوٚس احتساب تہِ حٲصِل، یعنی ییٚمہِ اُمید تھٲوٕن، بہٕ دَرٕ روزٕ، میٲنۍ روزٕ کرِ قبوٗل حضرت اللہ، یقیٖن تھاوِ، احتساب تھاوِ، ثوابٕچ اُمید تھاوِ، احتساب معنی گوٚو ثوابٕچ تھاوِ اُمید۔ مگر رۄب فرماوان رسول اللہ صلی اللہ علیہ وسلم، أمِس میلہِ انعام۔ کیٛاہ میلٮ۪س؟ أمِس میلہِ انعام۔ کیٛاہ میلٮ۪س؟ انعام کیٛاہ میلٮ۪س؟ غفر له ما تقدم من ذنبه۔ اللہ تعالیٰ کرِ أمۍ سٕنٛدۍ سٲری گۄناہ معاف، یِم أمِس اوٚتتھ تام گٔمٕتۍ آسن۔ یہِ چھُ اکھ ثواب۔ یہِ گوٚو فرض عبادت۔ یعنی کۄس؟ روزٕ دار، یہِ چھُ فرض۔ مگر یُس وۄنۍ نبی رحمت فرموو، وقیامہ تطوعا۔ قیام، یعنی یُتھُے ماہِ رمضانُک یہِ دۄہ گُزرِ، شام واتہِ، اَمہِ پتہٕ گژھِ راتھ شروع۔ راتھ گژھِ، راتھ چھَنہٕ شۄنٛگنہٕ خٲطرٕ وۄنۍ کینٛہہ۔ اے روزٕ دار، یِتھ پٲٹھۍ مِنت تھاوَکھ، پننہِ جایہِ گُمَن روزِ، مےٚ لَگہِ وۄنۍ دۄہَس روزٕ شامَس شۄنٛگَکھ وۄنۍ۔ نہ، شۄنٛگُن چھُے نہٕ اَتھ۔ کیٛازِ یہِ چھُے انعام دیُتمُت خۄدایَن بذریعہ محمد رسول اللہ۔ میٲنۍ نبیَن کٔر چاہت میٲنِس اُمتس گوٚژھ تیُتھ کانٛہہ چیٖز آسُن، ییٚمہِ سۭتۍ ثوابس گژھِ اُمیدوار۔ مگر واے، ییٚمہِ اُمت خٲطرٕ یہِ چیٖز خۄدایَس تھوٚو، سۄ اُمت چھِ آز شۄنٛگان یِمن راتن۔ مگر شۄنٛگُن اوس نہٕ۔ نبیَن منٛگیو یہِ۔ رۄبَس، دَپان، میٲنِس اُمتس اگر وۄنۍ عمر تھٲوٕتھ کم، مگر کینٛہہ چیٖزا دیُتھ تیُتھ، ییٚمہِ سۭتۍ یِم ثواب ہٮ۪کن کمٲیِتھ۔ رۄبن فرمونس، نیر حظ، مےٚ حظ دِژ ماہِ رمضانٕکۍ دۄہ، تِمن روٗزِن روزدار۔ تِمن روٗزِن، مگر ییٚلہِ راتھ آسہِ واتان، راتس منٛز شۄنٛگِن، وقیامہ تطوعا، مگر راتھ گُزٲرِن قیامن منٛز، راتھ گُزٲرِن سجوٗدن منٛز، راتھ گُزٲرِن ذِکر و اذکارس منٛز۔ اے ٹاٹھہِ نبی، اتھ کیٛاہ ثواب میلہِ؟ اتھ کیٛاہ ثواب میلہِ؟ اتھ کیٛاہ ثواب میلہِ اے میانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم؟ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرماوان، ومن قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ اے میانیو گنہگار امتیو، ولا اگر ژےٚ دۄہس تھٲیِتھ روزٕ، مگر اگر ژٕ خبر کوتاہ تہِ احتیاط کرکھ، توتہِ ہا گژھِ نہٕ لۄکچہِ مۄکچہِ لغزشا گژھِ نہٕ توتہِ۔ ژےٚ نہ چھے نہٕ اصلی حقیقت روزن ہٕنٛز پتہ کینٛہہ۔ اگر ژٕ خبر کوتاہ تہِ احتیاط کرکھ، اگر ژٕ کھٮ۪نس چٮ۪نس احتیاط کرکھ، تیٚلہِ تہِ ہا ژلنَے ژےٚ تِم کتھٕ نیٖرِتھ، یِم کتھٕ تہِ ژےٚ اتھ ماہِ رمضانس منٛز کرنہِ آسے نہٕ۔ تیٚلہِ تہِ ہا وٕچھن چانہِ أچھ تِم خرافات۔ خرافات چھُے نہٕ وٕچھُن، تتھ چھُے نہٕ اجازت۔ مگر احتیاط کٔرۍ کٔرۍ تہِ پیٚیہِ ژےٚ کُنہِ ساتن تِتھِس چیٖزس پٮ۪ٹھ نظر، یُس چیٖز نہٕ ژےٚ وٕچھُن جٲیِز اوسُے۔ یِم لۄکچہِ مۄکچہِ غلطی ہا گژھنَے، ژٕ ہا چھُکھ بشر، ژٕ ہا چھُکھ انسان، ژٕ ہا چھُکھ ناقص انسان، مگر ژےٚ ہا گژھنَے غلطی۔ مگر ولا مےٚ ہیوٚتُے پننِس خدایس اکھ گِفٹ چانہِ خٲطرٕ، مےٚ ہیوٚتُے تحفہٕ اکھ پننِس رۄبس چانہِ خٲطرٕ، میانہِ امتیا۔ ولا یُتھُے یا راتھ آسہِ یِوان، راتس ٲسۍ کران قیام، نمازِ تراویح ٲسۍ پران، شب بیدار ٲسۍ روزان تمام ماہِ رمضان چہِ راتن۔ یُتھُے ژٕ شب بیدار روزکھ، اللہ تعالیٰ چھُے فرماوان، ییٚلہِ ژٕ شب بیدار روزکھ، اعلان چھُے کران محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، غفر له ما تقدم من ذنبه۔ ولا یِم گناہ روزٕ دران دران ژےٚ گٔیی، لغزش گٔیی، تِمن گناہن کٔری معاف اللہ تعالیٰ راتس سجدٕ کرنہٕ سۭتۍ۔ مگر اَسہِ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ اَسہِ چھِ لڑایہِ، ٲٹھ چھا پرنہِ کِنہٕ وُہ چھِ پرنہِ؟ مقصد اوس، ژٕ گژھکھ یہِ راتھ گُزارٕنۍ عبادتس منٛز۔ مقصد اوس، ژٕ گژھکھ نفلن منٛز گُزارٕنۍ یہِ راتھ۔ مقصد اوس، ژٕ گژھکھ یادِ خۄدا راتھ راتس کرُن۔ اختلاف اوس نہٕ کرُن کینٛہہ، لڑٲے ٲس نہٕ کرٕنۍ کینٛہہ۔ مسجد ٲس نہٕ أتھۍ چیٖزس أکِس ناوس پٮ۪ٹھ تقسیٖم کرٕنۍ کینٛہہ، بلکہِ گوٚژھ آسُن خشوع تہٕ خضوع۔ اگر وٕنکیٚن کانٛہہ عبادت کران تہِ چھُ، کانٛہہ 20 رکعت پران چھُ، سُہ چھُ ییٚمہِ موٗجوٗب پران، بہٕ ہاوٕ ہُمِس مےٚ چھا 20 تگان پرنہِ کِنہٕ۔ اگر کانٛہہ ٲٹھ چھُ پران، سُہ چھُ پران ییٚمہِ موٗجوٗب، بہٕ ہاوٕ أمِس حنفیَس۔ اَتھے چھِ، یِمے بحث چھِ۔ مگر فرماوان رسول اللہ صلی اللہ علیہ وسلم فرماوان، عبادت یۄس ژٕ راتس کرکھ، اتھ منٛز گژھِ نہٕ آسُن ہُمِس تہٕ ییٚمِس ہاوُن کینٛہہ، ہاوُن کینٛہہ، بلکہِ ایمانا و احتسابا۔ یۄس یہِ عبادت کرِ، یہِ گژھِ کرُن ایمان سان تہٕ احتساب سان۔ یُتھُے یہِ عبادت لاگہِ راتس کرٕنۍ، یُتھُے قیام لیلس منٛز یہِ واتہِ، یُتھُے یہِ راتھ واتہِ، امہِ پتہٕ چھِ أمِس قیام لیلس منٛز یہِ راتھ گُزارٕنۍ۔ یہِ گژھِ رۄبس منٛگُن اتھ دٲرِتھ۔ کیٛاہ؟ یا مقلب القلوب والابصار، یا خالق اللیل والنہار، نور قلوبنا بنور معرفتک، یا مقلب القلوب والابصار۔ اے میانہِ رۄبا، اے دلن ہٕنٛدۍ حال زانن والہِ خداے، اے یا خالق اللیل والنہار، اے راتھ تہٕ دۄہ بناون والہِ میانہِ خداے، نور قلوبنا بنور معرفتک۔ خدایا، میون دل ول پننہِ معرفت کہِ نوٗرٕ سۭتۍ۔ ییٚلہِ ژےٚ اَمہِ آیہِ ناد دِکھ رۄبس، ییٚلہِ اَمہِ آیہِ ژٕ آہ و زارِ رۄبس کرکھ، ییٚلہِ اَمہِ آیہِ ژٕ منٛگہٕ منٛگ پننِس خدایس کرکھ۔ رۄب چھُے فرماوان چھُے نبی صلی اللہ علیہ وسلم، فرماوان رۄب چھُے اصل پیاران ژےٚ یورٕ، یہِ چھُے مےٚ ہیوٚتمُتُے چانے خٲطرٕ رۄبس۔ یہِ چھُے مےٚ موٚنگمُتُے خدایس گۄناہ گار اُمتس خٲطرٕ۔ مگر ژٕ نہ گژھکھ نہٕ اتھ منٛز لڑایہِ کرُن کینٛہہ، ژٕ نہ گژھکھ نہٕ جھگڑٕ کرُن کینٛہہ۔ اتھ تہِ کیٛاہ گوٚو وۄنۍ؟ وۄنۍ اگر کٲنٛسہِ تراویح پٔر، اتہِ چھِ دپان، دپان چھِ نہ منٛگُن چھُنہٕ کینٛہہ۔ یہِ مہٕ پَرٕے، یہِ مہٕ گژھ، یہِ چھُنہٕ منٛگہٕ منٛگ کران خدایس۔ یہِ تراویح پران، تراویح دوران کیٛاہ وَنان؟ چھُنہ یہِ تسبیح تراویح پران؟ اتھ منٛز چھا شرک؟ اتھ منٛز چھا گۄناہ کینٛہہ؟ اتھ منٛز چھا صرف خدایس منٛگہٕ منٛگ، آہ و زٲری۔ آہ و زٲری۔ ژٲرِتھ یِمو سانیو علماء کرامو یِم دعا تھٲومٕتۍ۔ تٲریٖف کٔرمٕژ یہِ، یَتھ منٛز اوزارِ خۄدایَس، اَتھ منٛز تہِ کرٕ ہا وۄنۍ ژےٚ اختلاف۔ ہے، یہِ چھا پَرُن؟ نہ، یہِ چھُنہٕ پَرُن، یہِ چھُنہٕ کِہیٖنۍ چھُ پَرُن۔ ہتا کُنہِ پٲٹھۍ گژھِ ہا یہِ منٛگَن وول بَنُن۔ ہتا مہ دوٗرناوُن، مہ دوٗرناوُن خۄداے سٕنٛز رحمت۔ یہِ ہا گژھِ ہا بنٛدٕ، یہِ اوس میون نبی یَژھان، یہِ بنٛدٕ گژھِ منٛگُن کُنہِ پٲٹھۍ پنٛنِس خۄدایَس۔ آز بَنیو ہا ژٕ وقتُک محدث، یَتھ چھُنہٕ ضروٗری پَرُن۔ وٕنہِ چھَنہٕ کَتھٕے۔ آز دیُتُکھ اَسہِ ڈسکاؤنٹ، ڈسکاؤنٹ دیُتُکھ اَسہِ أزکِس اُمتس۔ آفر، ڈسکاؤنٹ آفر دیُتُکھ اَسہِ أزکِس اُمتس۔ ییٚمہِ آیہِ؟ دوٚپُس، اگر ژٕ اَکٕے رکعت تہِ پَرکھ، ژےٚ پوٚرُتھ سورُے تراویح۔ بس اَکٕے چھے پَرٕنۍ۔ یِنہٕ وول چھُ خطبہ، یہِ چھُ خطبہ دیُتمُت، مگر وُنہِ چھُنہٕ منظرِ عامس پٮ۪ٹھ یہِ دیُتمُت کینٛہہ۔ اَکٕے رکعت ییٚمۍ پوٚر، أمِس روز وِتر تہِ نکھٕ، أمِس روز تراویح تہِ سٲرٕے۔ یہِ تو اورٕ پَر تہٕ کھۄکھُر، پَر تہٕ اَکھ رکعت تہٕ شۄنٛگ۔ ہے، ییٚمۍ قیام اللیل، یُس قیام اللیل دیُت رسول کریم، سُہ کَتہِ روٗد وۄنۍ، ہا؟ ہے، اَکھ رکعت بَنہِ واریاہ۔ کَتھ کٔرٕتھ یَتھ عبادتس؟ کَمہِ آیہِ ژوٚل یہِ توٗر یَتھ عبادتس؟ کَمہِ آیہِ کٔرِتھ ذہن ڈایوٲرٹ اَمہِ عبادت نِش؟ کیٛاہ چھُے ژےٚ مقصد؟ اَمِچ پیٚیہِ فِکر سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہس۔ لُکھ ٲسۍ پران الگ الگ تراویح۔ دوٚپُن، نہ، دوٚپُن، اگر اَمہِ آیہِ تہِ معاملہٕ روٗد، اکھ وقت واتہِ، دَپان، وۄنۍ چھُنہٕ ضروٗرتھٕے اَمِچ۔ چھُنہ یِہوٚے حدیث چھُنہ اَمی اَتھ؟ وۄنۍ چھَنہٕ ضروٗرتھٕے۔ اَدٕ کیٛاہ فرموو؟ اَدٕ کیٛاہ کوٚرُکھ؟ اوٚنُکھ ابی بن کعب رضی اللہ تعالیٰ عنہ۔ سٲرٕے اُمت أنِکھ أتھۍ ابتداہس منٛز۔ پرواے، پرناے بہٕ۔ قیام اللیل کران۔ اگر اَکٕے رکعت فاروق اعظمس ترِ ہے نہٕ فِکرِ کینٛہہ، اَکٕے رکعت۔ ہا؟ تِم ہٮ۪کن نہٕ خطبہ، تِمن چھُ باسان مجبوٗری پیٚیہِ تَمہِ ساتہٕ نَیہِ سرٕ جماعت کَرٕنۍ۔ مقصد اوس یی، میٲنۍ نبیَن مۄہلت منٛز میانہِ خۄدایہِ، اگر اَکہِ اَندٕ ژےٚ میٲنِس اُمتس عمر تھووُتھ کم، مگر میون اُمت کِتھ پٲٹھۍ بَنہِ بوٚڑ عابد گُزار، عبادت گُزار؟ یہِ تہِ اَنہِ ہا بَجہِ بَجہِ عبادت کَرِ ہا یہِ تہِ۔ یِم عبادت یِمو ساسہٕ بٔدِس عمرِ منٛز کٔر، میٲنۍ اُمت تہِ کرِ ہے عبادت۔ رۄبن فرموونس، میانہِ نبی، یی چھُ بہٕ یژھان۔ اَمے سۭتۍ گژھٕ بہٕ خۄش۔ نیر مےٚ دیُت تۄہہِ ماہِ رمضان۔ دۄہس روٗزِو روزدر، راتھ گُزٲرِو قیام۔ نیر بہٕ کرکھ تمام گۄنہن معاف۔ یِم گۄناہ روزٕ دران دران تہِ گژھن اکھ۔ روزٕ دران دران تہِ اگر کینٛہہ خطا گژھِ، راتھ گُزٲرِو قیامس منٛز، نیر غفر لہ ما تقدم من ذنبہ۔ یِم تہِ لۄکٕٹۍ بٔڑۍ گۄناہ گٔمٕتۍ آسن، سارنٕے کَرِ۔ اَمہِ کھۄتہٕ کیٛاہ گوٚژھ آسُن؟ ہے، راتس ہے 11 رٮ۪تن ہے نِندٕر کران، 11 رٮ۪تن ہے چھُکھ نِندٕر کران بسترس منٛز۔ اکھ رٮ۪تھ تہِ چھُے نا نیران، أکِس رٮ۪تس تہِ کرکھ نا برداش؟ ہا؟ اکھ رٮ۪تھ تہِ ہٮ۪ککھ نا گُزٲرِتھ قیامن منٛز؟ اتھ تہِ چھُکھ نا دپان ہیوٚو تہٕ بہن سارن، اتھ تہِ چھُکھ نا دپان اکے رکعت پتہٕ تہٕ وِتر تہِ ؤژھ تہٕ تراویح تہِ ؤژھ نہٕ۔ ہا؟ افسوس تٔمِس مُسلمانس یُس امہِ آیہِ فتوا دِتہِ لُکن دوٗرایہِ عبادت نِش، لُکن دوٗرایہِ ماہِ رمضان کہِ فیض نِش، ماہِ رمضان کہِ عظمت نِش۔ اللہ تعالیٰ بوٗزِن، اَسہِ دِیِن ماہِ رمضانس زیادٕ زیادٕ عبادت کرنُک توفیق، اَسہِ دِیِن ماہِ رمضانس بہتر سے بہتر عبادت کرنُک توفیق، شوٗبِدار عبادت کرنُک توفیق۔ ربا چھِ منگان، سون یہِ پرُن تھاو قبوٗل۔ ربا سون منگُن تھاو قبوٗل۔ ربا از کر سانٮ۪ن تمام گۄنہن عفو۔ ربا از کر سانٮ۪ن تمام حالن پر رحم۔ ربا بیمارن بخش شفا، حاضر بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا۔ ربا ییٚمہِ محلہٕ کٮ۪ن بیمارن شفا۔ أکۍ دوستن چھُ 100 رۄپیہِ سوٗزمُت نیاز، ربا أمۍ سُنٛد دیُن کر قبوٗل۔ بیٚیہِ چھُ اَسہِ حٲجی صٲبنہِ گرٕ واجنہِ چھُ 100 رۄپیہِ مسجد پاکس نیاز دیُتمُت۔ یا اللہ، أمِس تہِ بخش شفا۔ ربا سۄ چھےٚ بٮ۪مار، تٔمِس بخش شفا۔ یا اللہ، کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ بپاش جناب محمد رسول اللہ۔ ربا یِم تہِ بٮ۪مار تمامن بخش شفا۔ یہِ ماہِ رمضان اوٚن مےٚ وسیٖلہٕ، ماہِ شعبان کہِ ٲخری ایام اوٚن مےٚ وسیٖلہٕ، نوٗرٕ بوٚرُت ماہِ رمضان اوٚن مےٚ وسیٖلہٕ۔ ربا چھِ منگان سون منگُن کر قبوٗل۔ ربا یہِ کینٛژھا رُت مۄنگ وُنیُک تام یا منگان چھُ تہِ کر عطا۔ یہِ کینٛژھا رُت منگنے روٗد یا اللہ تہِ کر عطا۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ۔